بسم الله الرحمن ما يخشى الله من عباده العلماء فقد قال الله تبارك وتعالى في شان حبيبه المصطفى ورسوله المجتبى ان الله وملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا تسلیما عقیدت احترام محبتن پرن درودن ہن نظران سری اللہم صلی علی سیدنا وعلى آل سیدنا محمد واصحاب سیدنا محمد وبارک صلاة وسلام علیک یا رسول اللہ صلاة وسلام علیک یا حبیب اللہ صلاة وسلام علیک یا نبی اللہ وعلى آلك واصحابك یا نور من نور اللہ وأحسن منك لم ترقت عيني وأجمل منك لم تلد النساء خلقت مبرا من كل عيب كأنك قد خلقت كما تشاء يا صاحب الجمال ويا سيد البشر من وجهك المنير لقد نور القمر لا يمكن الثناء كما كان حقه بعد از خدا بزرگ توی قصه مختصر بحبر پیال والو عرب کے لال والو سونی از سال والو عرب کے لال والو سونی از سال لوالو نوری
ولو عرب کیلا لولو سونی از سا ولو عرب کیلا اللهم ارحم حالنا وارحم عیالنا واهدی اولادنا یا الله واحفظ اموالنا اللهم یا حفیظ یا فیاض من جميع البلايا والامراض امين بجاه النبي الامين وصلى الله على سيدنا محمد وعلى اله وصحبه اجمعين زی عزت ذویل احتشام مکرمی محترم المقام محترم بلال صاحب وزی قدر زی منزلت حضرت مولانا عرفان رضا قادری صاحب ذویل احتشام آئمہ خطبہ مبلغین حضرات اراکین اوقاف عزیز بزرگو نوجوان دوستو ٹیٹھس نبی صلی اللہ علیہ وسلم ہنجو ٹاٹھو ٹاٹھو عاشقو تو دیوانو اولیاء کرامن ہنجو محبینو پروانو پردنشی اسلامی ماجو بینو السلام علیکم ورحمت اللہ وبرکاتہ جزاکم اللہ خیرن جزا فاحسن الجزا اسعدکم اللہ فی دارین بہرحال پنو یمو زٹھو ہنجو سپدے زٹھن ہند طرف حکمن دعوت بہ سپدوس حاضر خدمت مختصر کی گزارشات ہے تہندس خدمت اندر اصل اس میں ٹائم پن تر بجے مگر آز اسے اکس کمیونٹی اکس جائے علم کھاڑیں شی شین تتے سپدے اس جامس مز تھوڑا لیٹ تو بہ واچاس پہ توتان تو مگر یمو زون منسب وی کور اس کھڑا حضرت علامہ مولانا ارشاد احمد حیدری صاحب تو مے زون منسب پتہ زٹھن نش بہتر پتھر بہن مگر شاید تیس ونکن مے باسان جلدی تو ات جلدی ہکان بہ کھڑا تہ گھت کہین اس گھر پنہ ونکن نکاح مجلس او موجب ضرورت تاز گرک یہ سمجھن کیس آر یا باقی چیز بذات خود میون پیتر دن تم گئی تھو بدل کن جائے گڑ گئی پن کر تمن بچار بزرگن یہ پتہ آسان لفظ باقی چیز ہوئی اور مجھے پہنچنا بھی ہے پانچ بجے اس ٹائم اس بجے پانچ دہ یہ تو وی دیگر تام ان شاء اللہ تو دیگر پہ کریں سن مولانا حضرات ان شاء اللہ پانے تہن دل محظوظ پنو نورانی کلماتوں سی ان شاء اللہ تو بہ کر آغاز تمن کلماتن ہند بس تحریک صوت الاولیاء جموں کشمیر ادنا خادم اس عظمت قرآن کانفرنسس مگر بموقع افتتاح اس درسگاہ چلان یت ناؤ رضائے مصطفیٰ بڑ پہ ون صلی اللہ علیہ وسلم ام کسی تناظرس اندر آتوار یمو کرمس مقرر کہ اس کرو ات افتتاح ان شاء اللہ مگر مے وی اکس جائے یہ کت بہ ون یہ آتوار ازو نا تھوان تاز امہ آتوار دہ نش پہ تم ملزم نش پہ تم شری دون ہند خاطر یہ مقرر کر تمو من پہ کہیں نہ ملزم تو نہ ہم تاز ستن دہن یہ ڈیوٹی گا امس آتوار آلریڈی پانچ شی دہ بروہ بند گمت ٹھے کت آتوار دہ گھن ہمس شرس تسان پتہ مے بٹوار دہ کال ماتمال گھن مے ون اتس یپ چاڑور اکس جائے تیزو کر مقرر پہ یہ تین تم خطر آسو یہ مجلس منعقد کر تاز ملزم من مجلس خطر وی روزم الا ماشاء اللہ اگر کھا تمو مز پہ دل آس نرم تو تم تشریف انان تو بہرحال حیدری صبن کر کلمات کی تہندس خدمت اندر عرض یمن ہند لب لباب یتھ اس کہ ہم نے قرآن کو صرف دیکھا چھوا کبھی نہیں یا پڑھا کبھی نہیں اس پز ات قرآن پاک ست لو لگاو تاون تاز امی قرآن پاک ستی ہکو اس اللہ تعالی سندس دربارس اندر نجات حاصل کر اوے کر میں سورہ فاطر سورہ نمبر 35 آیت نمبر 18 تہندس خدمت اندر تلاوت رب کعبہ فرماون انما یخش اللہ من عباده العلماء اگر اللہ تعالیٰ ہس دنیا مز کھان کھوچن وول یا رب کعبہ سن خوف اگر کنس ہندس دلس مز سہ کم دن تم گئی میانو بندو مز علماء یعنی میانو بندو مز کم علم بہ کر عرض اس امہ قرآن پاکک علم ہچ تمسی ہکی دلس
اندر خوف خدا تہ پند گھن اس قرآن پاکس ست لگاؤ تھائے تمسی ہکی ہدایت تہ مل اس قرآن پاکس پران تو تلاوت کران تمسی ہکی اللہ تعالیٰ ثوابن امیدوار تہ بن رب فرمون ان اللہ عزیز بے شک اللہ تعالیٰ غالب تو تم پہ فرمون بیاری غفور اللہ تعالیٰ بوڑ مغفرت کرن وول مے کر عرض آیت پاک امیک ترجم تہ بوزنو مے مگر اگر تہ سمجھن خاطر یہ آیت امی حال سمجھو ہن تو تہ چھ یہ چیز سمجھو ہمیں قرآن پاک سے ایسا علم حاصل کرنا ہے یم سچ سانن دلن اندر تقوا تہ پرہیزگاری پید کر ذات پاک حضرت اللہ جل شانہ حضرت سورہ زمر سور نمبر 39 آیت نمبر 9 رب فرمون قل هل یستوی الذین یعلمون والذین لا یعلمون دبن کیا تہ چھو تمن دون مسابقت کرن برابر دی کرن یا تم سے ہیکنا برابر ہے حضرت کم کم دبن والذین یا الذین یعلمون یم زانن وال یمو علم چھ ہشمت والذین لا یعلمون بے تم یمو نہ علم ہشمت چھ یعنی یم زنسا ہیکن برابر عاشق علم والن اس درجہ الگ لا علمن اس درجہ الگ ایم سے تہ چھ اس ثابت سبدن کہ اس پز علم اک لٹ ون بڑ پہ اس پز علم چاہے تہ ونکن آوا ٹائم یا اوتر پیٹ یا یہ درسگاہ بنانے برہ آوا ام حال ذہن پڑھنا ہے ہمیں علم حاصل کرنا ہے رب فرمون انما یتذکر اولی الالباب بس نصیحت تمے لوک رٹن یمن اللہ تعالیٰ ہن عقل تو علم عطا آسی تو چھو عقل وال تو چھو شعور وال اس پز کم سے کم ات علم سے لگاؤ تھا اس پز رضائی مصطفی کس درسگاہ ام علم چھن چھورمت زاں برت لاکوٹ معاف کر جو میں نبی کریم علیہ الصلوۃ والسلام فرمو طلب العلم من المهدی الى اللہ علم ہچو ماج ہز کوش پٹ قبر ہندس بٹستان اگر تیمس کم بزرگ دی اور گس پرن خاطر گال گس نہ ائی کرن کہ بوچھس بڑ بو کیا پروان یہ گس اگر لاکوٹ اس لگت شو اریڈی اگر تیمس بڑ تی کا اس بزرگ کا اس جوان کا اس سوت گس علم دین حاصل کرن خاطر رضائے مصطفی کس ات درسگاہس اندر تشریف انن تکیاز رب فرمون انما یتذکر اولو الالباب بس نصیحت چھ عقل مند لکھ ہیکن قبول کرت وان کیا چھ ات نصیحت کہ اللہ تعالی اس نزدیک چھ تمنی درجہ زیادہ یمو لوکو آسی رب کعبہ سندس ات علمس دلس اندر جائے دسمس بکر عرض رسول اللہ صلی اللہ علیہ وسلم ان حدیث پاک مگر تم برو سورہ الگ سور نمبر 90 ایت نمبر 1 پٹھ 5 تم پریزو تہ پت چیر گھر یم سات تہ ٹائم یو ات پرن کس معاملس اندر چھ رب کعبہ ہن تہ گوڈنچی آیت کرمس سورہ پاکس مز قرآن پاکس مز نازل اقرا بسم ربک الذی خلق ات تہ چھ اسہ یہی آمد درس دن اقرا آپ پڑھیے بسم ربک الذی گو پت تمس خدائے سند ناو سے خلق یم ساری پد چھ کرمت بہ کر عرض دپیو قرآن پاک شروع نازل یمو الفاظو سۭتۍ گو تتھ مز تہ چھ آمد حکم دن کہ آپ پڑھیے مگر ات پہ میں عرض نبی کریم صلی اللہ علیہ وسلم فرمو مسلم صحیح حدیث پاک چھ کتاب ذکر و دعائی و توبت و استغفار روی چھ امہ حدیث پاک ابو ہریرہ رضی اللہ تعالی عنہ مگر مختصر مختصر عرض تکیاز تہ گژھ علم چھ اکھ زان لگن بس بس سبد رخصت یم فرمون کالا رسول اللہ اکہ لٹ ونیو بڑ پہن تھی نا چھو تن ارشاد صبس تھی مے باسان کت کران کہین تو تہ چھو چھپے تھومس ہمیشہ پن یہ مشغل بنومت والا معمول کالا رسول اللہ صلی اللہ علیہ وسلم کیا فرمو ومن سلک طریقا یلتمس فیہ علما یستاد وات دراو یم سرپوس یتھ غرض تو گایت کہ مے ہسا چھ علم ہچن مے ہسا چھ علم دین ہچن مے ہسا چھ علم دینس پیروی کرن یا مے چھ علم دین پنس دلس مز بساون میون نبی فرماون سہل اللہ لہو طریقن الالجنہ جنت وت کر آسان اند خاطر ذات ذل جلال حضرت اللہ جل شانو یعنی اس رضائے مصطفی یمس تہ رضائے مصطفی درس گو کم حال درواز یاد روز اندر رچ تہند خاطر آس اللہ تعالی جنت وت آسان کرن آز کرتن اللہ تعالی سانہ خاطر دیا آسان بزرگ گھا پرنہ تہ مز کان لکٹ گھا پرنہ تی ات مراد ات من سلکا اس اخا تہ ات وت درو یت
وتہِ پٮ۪ٹھ أکِس اِنسانَس علم میلہِ، کایناتُک نبی فرماوان أمِس کَرِ جنت چہِ آسان وتہٕ ذاتہِ پاکہِ حضرت اللہ جل شانو. یُتُے یوت نہٕ کیٚنٛہہ، وفی روایتن بیٚیِس روایتس منٛز انس بن مالک رضی اللہ عنہ کران روایت، دپان قال رسول اللہ صلی اللہ علیہ وسلم من خرج فی طلب العلم، یُس علم ژھانڈنہٕ خٲطرٕ کُنہِ جایہِ تہِ خراج امیٖنس درٛاو نِکلان، یہِ درسگاہ ٲسِن، یہِ مسجد ٲسِن، یہِ گرٕ ٲسِن، یہِ کانٛہہ تہِ جاے ٲسِن، ییٚتٮ۪ن أمِس علمِ دیٖن میلہِ، فرمو کانا فی سبیل اللہ حتا یرجو، دوٚپُن یوٚتانۍ یہِ گرٕ واپس یہِ نے آسہِ توٚتانۍ چھُ یہِ تیُتھُے یُتھ مُجاہِد فی سبیل اللہ چھُ آسان، یعنی یہِ چھُ رۄب سٕنٛزِ وتہِ منٛز توٚتانۍ یوٚتانۍ یہِ واپس چھُ آسان. حتاکہِ أکِس حدیٖث پاکس منٛز مےٚ پوٚرمُت، نبی کریٖم علیہ السلامو فرمو اگر یہِ پرن وول یُس گرِ درٛاو اورٕ آسہِ وۄنۍ واپس گرٕ یِنے، اگر اپٲری أمِس انتقال گوٚو، اللہ تعالیٰ چھُ شہیٖدن ہُنٛد موت عطا کران. یُتُے یوت نہٕ اتھ حدیٖث پاکس چھِ یِم تہِ الفاظ، رَبِ کعبہ ییٚلہِ پگہہ قیامت کہِ دۄہ شُہداہن کھڑا کرِ نا، یہ بندہ بھی انہیں شہیٖدوں میں کھڑا کیا جائے گا. عظمت چھِ رضایہِ مُصطفیٰ درسگاہس یہِ، اتھ منٛز کانٛہہ تہِ نفر یُس گرِ پرنہِ درٛاو، نبی کریٖم فرماوان یوٚتانۍ گرٕ واپس آسہِ یِنے توٚتانۍ چھُ سُہ زن تہِ فی سبیل اللہ، حتاکہِ اگر انتقال کوٚرُن تیٚلہِ تُلِس قیامت کہِ دۄہ یِمنٕے شُہداہن سۭتۍ ذاتہِ پاکہِ حضرت. حضرت یہِ حدیٖث پاک چھُ امام ترمذی انان، امام طبرانی انان، وقالت ترمذی ہاذا حدیثن حسن، اتھ چھُ امام ترمذی لیکھان یہِ ہسا چھُ حدیث حسن. بہٕ کرٕ گُزٲرِش ییٚلہِ أسۍ پنٕنۍ بچہٕ وۄنۍ سوزہو کوٚت، اکھ پرن تِم علم، بیٚیہِ یوٚتانۍ تِم گرٕ آسن واپس یِنے توٚتانۍ چھِ تِم رۄب سٕنٛزِ وتہِ اندر. اللہ تعالیٰ کٔرِن اسہِ اتھ سٲرسٕے درسگاہ کِس فیضانس امیدوار. وَرَوَل بُخاری، امام بُخاری فرماوان فی ترجمت الباب فی کتاب العلم، کتاب العلمس منٛز فرماوان امام بُخاری ان العلماء هم ورثۃ الانبیاء، علماء چھِ آسان انبیاءن ہٕنٛدۍ وٲرث، وورث العلم، تِمو کیاہ ترٛوو پتھ کُن، نہ تِمو کیاہ ترٛوو پتھ کُن، وۄنۍ مٲلِس چھُ وراثت باغ مگر انبیاءن ہٕنٛز وراثت گٔے علم. أتھۍ منٛز فرمون من اخذہُ اخذ بحظٍ وافرٍ، ییٚمۍ تہِ یہِ علم روٚٹ، ییٚمۍ یہِ علم حٲصِل کوٚر، أمۍ کٔر وافر مقدارس منٛز فیضان حٲصِل ذاتہِ ذوالجلالِ حضرت اللہ جل شانہ. امام بخاری فرماوان أتھۍ پٔتۍ کِنۍ ومن سلکہ طٔریٖقن یطلبو بِہی علمن، اگر کانٛہہ نفر درٛاو تتھ وتہِ پٮ۪ٹھ ییٚمِس صرف غرض غایت چھُ بہٕ ہیٚچھِ بَڑِ پاے ؤنِو علمٕے یوت، فرمون سہل اللہ لہو طٔریٖقن الل جنہ، اللہ تعالیٰ چھُ أمۍ سٕنٛزن جنتن وتن کران سہل تہٕ آز کٔرتن یتھ جماعتس تہِ. بہٕ چھُس جلدی جلدی امہِ موٗجوٗب پران، ان زِ ربنی حُبیش، یہِ اوس صحابی، فرمون کالا آتے تو صفوان بن اسال المرادی، دپان اسہِ نِش ہسا آو نفر اکھ، أمِس اوس ناو صفوان ابن اسال المرادی رضی اللہ تعالیٰ عنہ، فقال، اسہِ ووٚنُس ما جا ابکا، ژٕ کیاہ کرنہِ آ خٲرٕے چھا، یِمو ووٚن کُل تو امبِت العلم، بہٕ آوُس ژھارنہِ. بَڑِ پاے ؤنِو مےٚ ہسا چھُ علم حٲصِل کرُن، دپان چھُس یورٕ کالا فَإِنِّي سَمِعْتُ رَسُولَ اللّٰهِ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّمَ، مےٚ ہسا چھُ پَنٕنیو کَنو بوٗزمُت بیان اوس کران حضرت رسول اکرم صلی اللہ علیہ وسلم، یَقُولُ مَا مِن خَارِجٍ خَرَجَ مِن بَيْتِهِ فِي طَلَبِ الْعِلْمِ، یَتھ پٮ۪ٹھ بوزو بہٕ سُبحان اللہ پَتہٕ بَڑِ، نبی کریٖم علیہ السلامو فرمو مَا مِن خَارِجٍ، درٛاو نہٕ تِمو نفرو منٛز کانٛہہ، مگر یُس وۄنۍ درٛاو حضرت کیاہ کرنہِ، خَرَجَ مِن بَيْتِهِ پَنٕنہِ گرِ، فِي طَلَبِ الْعِلْمِ علم ژھانڈنہٕ خٲطرٕ، اِلَّا وَدَعَتْ لَهُ الْمَلَائِكَةُ أَجْنِحَتَهَا رِدًّا بِمَا يَدْنَا، کایناتُک نبی علیہ السلام فرماوان امی ساتھ چھِ اللہ تعالیٰ ملک پنٕنۍ نٲزِل کران، تِہنٛدِ نورٲنی پر چھُ أہنٛدٮ۪ن کھۄرن تل تھاوان یوٚتامتھ یہِ بچہِ برابر درسگاہس منٛز علمِ دیٖن ہیٚچھنہٕ خٲطرٕ چھُ دٲخل گژھان، یعنی أمِس چھِ اللہ تعالیٰ پنٕنٮ۪ن یِمن ملائکن ہٕنٛدۍ پر بِچھاوان، أمِس بچس، أمِس لڑکس، أمِس بُزرگس، أمِس ماجہِ، أمِس بیٚنہِ، ژھۄٹٮ۪ن لفظن منٛز یُس کیاہ ہیٚچھنہٕ یی، بَڑِ پاے ؤنِو أمِس چھِ آسان پرارن. حتاکہِ مےٚ چھُ حدیٖث شریٖف اکھ پوٚرمُت، مےٚ آو یہِ ذہنس منٛز، یہِ کرن بہٕ عرض، نبی اکرم صلی اللہ علیہ وسلم ہن ہُنٛد حدیٖث پاک، حضوٗر فرماوان ییٚلہِ یہِ بچہِ گرِ چھُ نیران،
ییلی بچہ بو ون وے بچ سن او موجب تگیز توہی تے میشن وے علم ہیشن خاطرہ عمرہ عمرہ کی کیا اش پت گال گسا من کت پرو وے کت بہمو کانس نش تے تمس دبو یت مسلس کی ہز جواب حضورو فرمو ییلی گر نی ریت پر بوزو بو جواب بڑ انس گسن کیا دبن سمندرن من ش گاڑ کرن وٹ تولا تم چ ہور کھسا اللہ تعالی چ من گاڑن ونا توئی کون چھو بون وسن توئی کیا چھن پنی حرکت بند کرا تم نے ربا یوتائیں یمس علم ساڑن وال سن گنا کرخ معاف تو تان کرو نو وٹ تولنی پنی باند کی عرض کر بو دبیو انسانس گچھ یہ چیز آسن وین لاو تو لگاو ام درس گو ام علم تہ کیا جی یم سی تہن تہ مین گنا معاف کرنک دعا کرن چھ سمندر چ اگلی ون بڑ پہ سمندر چ بکر عرض پنن بزرگن پنن جوانن ات حدیث پاکس تہ لکھن الا ودا ات لوہ الملائکہ اجنی ہتا ردن بما یسنا یس مے ون ون ات حدیث شروی ام حال ون کر مے عرض مگر یہ حدیث امام احمد امام ترمذی امام نسائی ابن ماجہ تہ ترمذی چھ لکھن حاضہ حدیث حسن صحیح ہن بکر عرض یعنی اگر تہن بچ کتور گسن درسگاہ رضائے مصطفیٰ تمن پکنائن کتھ پہ اگلی ون بڑ پہ پرن پہ مگر کم اللہ تعالیٰ سند رحمت ملک آز کرتن رب کائنات سانین میانین امن بچن تہ یتھے ہدایت واللہ میون نبی فرماون صلی اللہ علیہ وسلم امام بخاری رحمت اللہ علیہ تہ کرن ات روایت عزیز بزرگن امن جوانن کر بہ گزارش واللہ حدیث پاک چھ یمو چھ یت کتابہ اندر اونمت تہ امام دہلمی چھ کرن ات روایت مگر عرض کر بہ کیہ علماء چھ دپن امک ترک نسا اس نہ صحیح سندن نسا اس یہ صحیح مگر بیان آس تہ بوزمت ہر کانس مولوی صاحب وچو ان ابی دردہ رضی اللہ تعالیٰ عنہ کال ابو دردہ رضی اللہ عنہ کرن روایت دبن کال رسول اللہ اگر ون بڑ پہ صلی اللہ علیہ وسلم یو زنو یوم القیامت مداد العلماء و دم الشہداء دبن قیامت کے دوہی توازن کرن مینن ناپن یا ونیوس حساب کرن حتت کا دبن مداد العلماء علماء ہنز میل و دم الشہداء شہیدن ہنز خونس فیرجعو مداد العلماء علی دم الشہداء یم فرماون یرجعو ترجیح کری زیادتی گچھ یعنی عظمت آش قیامت کی دو شہیدن ہند خون کھوت زیادہ علماء ہند میل امام دہلوی کا دہلمی کرن روایت فی مسند الفردوس ات اندر چھ حدیث مبارک نبی کریم علیہ السلام فرمو علماء ہنس مل ہسائی یوزن کرن توازن کرن مین قیامت کی دو دمی شہدا کھوت زیادہ بکر عرض اوے موجود چھس بہ تحریک سعود الاولیاء جموں کشمیرک ادنا خادم آسن کی حیثیت پور ٹیمس مبارک رضائے مصطفیٰ بناون والن مبارک یت بستی مبارک کرن کہ صرف کرو وی ات بنوت یہ چونگ حاصل ات چونگ زالنش کوشش تو تم مز پہ سہ گاش حاصل کرنش کوشش تاز نبی کریم صلی اللہ علیہ وسلم ہند حدیث پاکن گھس ام حال عملی جامع اوے موجود بنو اس تیوتہ بوڑ درسگاہ ترین منزلن ہند ون تھی بلال صاحب ونان ات ان شاء اللہ آتوار دہ درس تر گھان یا معیاری علم اس تہندین بچن خاطر تاز آج ساری انگریزی تو اردو زانن تم چھن سکول تہ گمتی بروہ کال تھوڑا کمزور یہ سلیبس تاز تم بچار گوڑ پی گراؤنڈ لیولی ہن تعلیم دین آج بچہ تھرڈس پران سیکنڈس پران سہ فر فر انگریزی تو اردو آسان بولن تم خاطر گھس نا ونکین یہ سخ کی اگر ات مز علم حدیثی علم فقی علم قانونی یا تہ علم علم لغا عربی اگر ہچنا یہ تمو خاطر بنین تہندین میانین بچن خاطر اخ ہموار وت تاکہ تم ہیکن پتہ قرآن مقدس تہ صحیح معنن مز سمجھ تم ہیکن حضورن ہند حدیث تہ صحیح معنن مز سمجھ یہ تہند میانہ خاطر ضرورت وقت تاز آز علمس بروہی تھی بوزمت دپان کشر پہ اردو پہ سہ مضمون علم ایک بہت بڑی بڑ پہ ونو اس کو چور چرا نہیں سکتا ہے پتہ دپان علم نور ہے نا ونان یہ تھی بروہ پورمت اوے موجود تھی علمس یت منوار کی بستی اندر زی شعور بستی اندر آز ات درسگاہ افتتاح
یہ آز تام تہ پھن از بات پھن برابر ات کلاسز گھن سلبس روز برابر بہ بذات خود پنہ طرف تمن تمام مبارک کران کہ تھی کرو یہ کام اللہ تعالیٰ دنو ات من زیادہ ترقی ات اللہ تعالیٰ دنو ات من زیادہ عزت تو احترام بیس تہدین بچن بنائن عاشق رسول صلی اللہ علیہ وسلم محب اہل بیت تو محب صحابہ تھی من نجات تہد میان خاطر روی نازنین ہاوی آزرا سن دل شہلاو آ حضرات اللہ صلی اللہ رسول اللہ وسلم علیک یا یا اللہ از دید لدن دادن شفا مرض دارن مرضن شفا قرض دارن قرضس ادا حاجت مندن ہند حاجت روا یا ربا یہ ساری بستی کرن آباد یمو یم نیک کامی ہند یہ قدم تل ربا ات مز کرک ترقی عطا ات مز کرک کامیابی عطا یہ اس نابکارن ہند دعا تکیاز اس ہکو نا ام بغیر دت تہ کہین کرت کہین سن چی یہ کوشش اگر کن تہ سات سن ضرورت آس پیون اس آسو گاہے بے گاہے کن نت کن سات ات اندر تشریف انن یمو تہ ات ون تام تعاون کور معاونت کور اللہ تعالیٰ کرن تہ خانہ آباد یہ یور تم ات مدد کرن تہند خان ترین آباد رچن اللہ تعالیٰ پنس سائس تل پنس نبی صبنس سائس تل یہ کت کرت گس بہ اختتام تم مجھ نش نش رخصت ات ہمیشہ ہر وقت تن من دن کر ست روزن تیلی ہی کام تیلی ہی بوڑ بار پروجیکٹ یت گامس گاش دت اگر ونس دپنس من غلطی آس گمس تو پن لکٹ بوئے زنت یا امہ حال بوڑ بوئے زنت کرو تھی معاف السلام علیکم.